بسم اللہ الرحمن الرحیم۔ امیر قریب میر سید علی ہمدانی رحمۃ اللہ علیہ، یِم ٲسۍ بٔڑۍ تھٔدِ پایِکۍ بزرگانِ دین، اللہ تعالیٰ سٕنٛدۍ ولی۔ یِہُنٛد چھُ کٲشِرٮ۪ن لوٗکَن پٮ۪ٹھ واریاہ زیادٕ احسان، واریاہ زیادٕ فضل۔ ییٚمہِ احسانو منٛز اوس اکھ احسان کہِ امیر کبیر سیدنا میر علی ہمدانی رحمۃ اللہ علیہ، یِمو دِژاکھ اکھ وظیفہٕ کٲشِرٮ۪ن لوٗکَن، سُہ گوٚو اوراد فتحیہ۔ یُس یہِ اوراد فتحیہ چھُ، یہِ چھُ اکھ سُہ وظیفہٕ یُس أکِس اِنسانَس ہمیشہ گوٚژھ وِرد آسُن۔ یہِ چھُ اکھ سُہ اعلیٰ وظیفہٕ یُس اکھ اِنسان گوٚژھ ہمیشہ پران روزُن۔ کیازِکہِ ییٚلہِ أسۍ نظر چھِ ترٛاوان اَتھ اورادِ فتحیہ، اوراد شریف یَتھ أسۍ وَنان چھِ، اَمِکۍ برکات تہٕ ییٚمِکۍ فیوض یِم چھِ، یِم چھِ واریاہ زیادٕ۔ تۄہہِ آسہِ پتہ کہِ پرٛٮ۪تھ کالہِ ٲسۍ اکثر و بیشتر سٲنۍ بُزرگ ییٚلہِ تِم کانٛہہ تہِ نیک کٲم ٲسۍ کران، مثلاً ییٚمہِ وقتہٕ پگاہ سونتُک وقت واتہِ ہے، یہِ ہسا یہِ پتہٕ آسہِ ہے تِمن سُہ بیول وغیرہ ترٛاوُن، تِم ٲسۍ گۄڈٕنٮ۪تھ اورادِ فتحیہ پرناوان۔ یا یِتھٕے کٔنۍ ییٚلہِ دانہِ گوٚڑ اوس گژھان، پتہٕ ٲسۍ تِم اورادِ فتحیہ پرنٲیِتھ سیٚکہِ پھۄکھ دِوان، پتہٕ ٲسۍ یہِ ہسا یہِ سُہ چھکان پننِس دانٮ۪س وغیرہ، واریاہ بٮ۪ماریو نِش دوٗر روزان۔ یُس اورادِ فتحیہ اوس، اَمِکۍ فیوض، اَمِکۍ یہِ ہسا یہِ برکات چھِ واریاہ زیادٕ۔ یہِ ہسا یہِ کُنہِ ساتہٕ اوس کانٛہہ بٮ۪مار پٮ۪وان، پتہٕ ٲسۍ اورادِ فتحیہ پٔرِتھ، ریٚشہِ دامَس پٮ۪ٹھ پھۄکھ دِتھ، تَس چیناوان، اللہ تعالیٰ اوس پننہِ فضلہٕ کرمہٕ سۭتۍ یہِ ہسا یہِ تَس شفا کران عطا۔ یُس اورادِ فتحیہ چھِ، بڑٕ بدقسمتی چھِ اَسہِ ژھُنیو پننہِ زندگیو منٛز یَلہٕ۔ یَلہٕ ژھٕننہِ گٔے زٕ وجہ۔ نمبر اکھ وجہ گوٚو، کینٛژھا گٔے اَسہِ ییٚمِچ عظمت دِلہٕ منٛز ختم۔ ییٚژھِ کہِ اَتھ مُتعلِق آیہِ اَسہِ سونٛچ غلط۔ کینٛہہ لوٗکو سوٗنٛچُکھ کہِ اورادِ فتحیہ، یہِ چھِ خبر کیٛاہ، اَتھ منٛز چھِ کیٛاہ تام غلط۔ اللہ تعالیٰ بچٲیِن، تیُتھ چھُنہٕ کانٛہہ معاملہٕ کِہیٖنۍ۔ أسۍ آسو اورادِ فتحیہ پران، ییٚمہِ پوٗرٕ شروٗع پٮ۪ٹھ ٲخرَس تام، ییٚلہِ أسۍ تمام کلمات چھِ وٕچھان، اَتھ منٛز چھُ بہتریٖن سے بہتریٖن اندازَس منٛز توحیٖدٕکۍ کلمات آمٕتۍ بیان کرنہٕ۔ اور یہِ حصہ اَتھ منٛز چھُ، اَکھ چھِ قرآن پاک چہِ آیتِ کریمہ، بیٚیہِ چھِ احادیث رسولو منٛز یہِ ہسا یہِ کڑنہٕ آمٕتۍ بہتر سے بہتر وظٲیِف تہٕ دُعا۔ اور اگر أسۍ وٕچھو، اَتھ منٛز چھِ رۄبِ ذوالجلال والاکرام سٕنٛدِ توحیٖدٕچ چھِ ییٖژ اَتھ منٛز بہتریٖن پٲٹھۍ یہِ ہسا یہِ تعریٖف آمٕژ کرنہٕ کہِ مےٚ چھُنہٕ باسان کہِ تَمہِ کھۄتہٕ زیادٕ کیٛاہ آسہِ صاف تہٕ شُد الفاظن منٛز کُنہِ جایہِ تعریٖف آمٕژ کرنہٕ۔ أسۍ آسو پران ییٚمہِ ساتہٕ اورادِ شریٖفَس منٛز رۄبِ ذوالجلال والاکرام سٕنٛدِ نامِ مبارک کمپلیٖٹ چھِ گژھان، تَمہِ پتہٕ چھِ یہِ ہسا یہِ امیر کبیر میر سید علی ہمدانی رحمۃ اللہ علیہ رۄب سٕنٛز تعریٖف کران اَتھ منٛز۔ یُس سُہ تعریٖف چھُ، سُہ گژھِ پَرٕنۍ اور پَتہٕ گژھِ وٕچھُن، یہِ کۭژاہ بہتریٖن یہِ ہسا یہِ وظیٖفہٕ ہن چھِ۔ یہِ وظیٖفہٕ گوٚژھ اِنسان ہمیشہ پَرُن۔ میر سید علی ہمدانی رحمۃ اللہ علیہ چھِ لیکھان کہِ اَکہِ دۄہ ٲسۍ کھۄیہامہِ، کھۄیہوم چھُ بنڈی پوٗرِس منٛز اَکھ یہِ ہسا یہِ جاے۔ تِم چھِ لیکھان کہِ اَکہِ دۄہ ٲسۍ أسۍ کھۄیہامہِ أکِس پہاڑَس پٮ۪ٹھ یہِ ہسا یہِ اورادِ شریٖف پَران۔ یُتھُے اَسہِ اورادِ شریٖف کمپلیٖٹ کٔر پٔرِتھ، کمپلیٖٹ کٔر، مُکمل کٔر یہِ ہسا یہِ پٔرِتھ، اَسہِ آیہِ اَکھ غٲبٕچ آواز اور آوازِ منٛز ووٚنُکھ اَسہِ، أکۍ نفرَن ووٚن اَسہِ غٲبَس منٛز کہِ اِنسان کیٛازِ گوٚو یوٗت سُستہٕ؟ ییٚمۍ پٔر اَکہِ پھِرِ، یہِ تھوٚک، أسۍ چھِ 100 پھِرِ یہِ پَران آسان۔ چاہے سۄ آواز کٔمۍ دِژ، کیٛاہ دِژ، سُہ چھُنہٕ تَتھ جایہِ لیکھِتھ کینٛہہ، دستور سالکیٖنَس منٛز چھِ یہِ کَتھ لیکھِتھ۔ تہٕ وَننُک غرض چھُ یہِ چیٖز کہِ یہِ چھُ اَکھ توحیٖدَس پٮ۪ٹھ خٲلِص یہِ ہسا یہِ وظیٖفہٕ، یہِ چھُ احادیث رسولو منٛز کٔڑِتھ اَکھ خٲلِص دُعاہَن ہُنٛد وظیٖفہٕ۔ یہِ گژھِ پَرُن، یہِ گژھِ اِنسان پننہِ زندگی ہُنٛد اَکھ وظیٖفہٕ بَناوُن۔ چوٗنٛکہِ فٲیدٕ چھِ اَمِکۍ واریاہ، کینٛہہ فٲیدٕ کَرٕ بہٕ بیان۔ ہاں، وۄنۍ چھِ کینٛہہ کَتھ، یِم چیٖز کہِ اَسہِ کیٛاہ پَزِ اَتھ منٛز، یُس اَسہِ طریٖقہٕ چھُ پَرنُک، سُہ کیٛاہ چھُ۔ وٕچھ، کانٛہہ تہِ، کُنہِ تہِ عبادت مُتعلِق چھُ رۄبِ ذوالجلال بذاتِ خود فرماوان، "ادعوا ربکم تضرعا وخفیة"، تُہۍ ٲسِو عبادت کران، رۄبَس منٛگان خاموشی سان بیٚیہِ تنہٲیی منٛز۔ اسی لیے یُس اَسہِ پرٛون کالہِ سُہ اَکھ طریٖقہٕ اوس بنیومُت، پَتہٕ سُہ اَکھ ٹایم مُتعین کَرُن، سٲری لُکھ جمع کَرٕنۍ، پَتہٕ یہِ ہسا یہِ لاوُڈ سپیٖکَر یَلہٕ ترٛٲیِتھ۔ چوٗنٛکہِ پَران چھِ أسۍ صحیح، پَرنُک طریٖقہٕ چھِ أسۍ غلط کران۔ نہ، سُہ چھُنہٕ طریٖقہٕ صحیح کینٛہہ، بلکہِ یُس پَرُن تہِ چھُ اَسہِ، یہِ چھُ صحیح، اور پَرُن چھُ صحیح طریٖقَس پٮ۪ٹھ۔ صحیح طریٖقہٕ کیٛاہ چھُ؟ کہِ ہر کانٛہہ اِنسان، ییٚمہِ سۭتۍ پَتھ کالہِ اوس نہٕ اَسہِ یِم چیٖز میسر کینٛہہ، اگر نہٕ کانٛہہ دُکان پٮ۪ٹھ اوراد شریٖف کٔرِتھ کینٛہہ، موبایلَس منٛز کَرِ ڈاوُن لوڈ، آرام سان ہیٚکہِ پٔرِتھ کُنہِ تہِ وقتہٕ۔ چوٗنٛکہِ وَننُک غرض چھُ چیٖز، یہِ چھُ اَکھ بہتریٖن وظیٖفہٕ۔ یہِ وظیٖفہٕ پَرنہٕ پَتہٕ گژھِ اَکھ اِنسان تجرُبَن وٕچھُن کہِ اَکھ اِنسان پَرِ پنٛنِس گَرَس منٛز، اللہ تبارک و تعالیٰ کَرِ تَس، تَتھ سٕنٛدِس گَرَس قۄدرٔتی اَکھ برکت، اَکھ حفاظت کَرِ۔ مطلب، بہٕ وَنہٕ تۄہہِ پنٛنہِ زِندگی ہُنٛد اَکھ تجرُبہٕ کہِ بہٕ چھُس الحمدللہ رب العالمین ہر ہمیشہِ پَران، چاہے بہٕ دُکانَس پٮ۪ٹھ آسہٕ بِہِتھ، بہٕ چھُس تَتہِ تہِ پَران، یا بہٕ گَرِ آسہٕ بِہِتھ، بہٕ چھُس تَتہِ تہِ پَران۔ اورادِ شریٖف کٮ۪ن الفاظن پَرنَس چھُ الگٕے لطف اَکھ یِوان، الگٕے سرور اَکھ یِوان۔ اور الحمدللہ، بہٕ چھُس تجرُبہٕ نٕے کَتھ وَنان کہِ واریاہ فٲیدٕ چھِ اَمہِ سۭتۍ، اسی لیے یہِ گژھِ پَرُن، یہِ چھُ اَکھ بہتر وظیٖفہٕ، یہِ گژھِ نہٕ پنٛنہِ زِندگی منٛز یَلہٕ ترٛاوُن کِہیٖنۍ۔ اور یہِ وظیٖفہٕ یُس اَسہِ دیُت، یہِ دیُت اَسہِ جناب امیر کبیر میر سید علی ہمدانی رحمۃ اللہ علیہ۔ یِم چھِ تِم بزرگانِ دین، یِہُنٛد اَسہِ پٮ۪ٹھ لَچھِ بوٚد تہٕ کرور بوٚد احسان چھُ، تِمو احسانو منٛز چھُ یہِ اَکھ احسان تہِ۔ اس لیے تِہُنٛد دیُتمُت یہِ تحفہٕ، تِہُنٛد دیُتمُت یہِ وظیٖفہٕ، تِہُنٛد دیُتمُت یہِ ہسا یہِ اعلیٰ سے اعلیٰ تحفہٕ، یہِ گژھِ نہٕ اَسہِ ٹھُکراوٕنۍ کِہیٖنۍ، پنٛنہِ زِندگی منٛز گژھِ نہٕ کٔڑِتھ ژھٕنٕنۍ کِہیٖنۍ۔ یہِ آسو پَران، انشاء اللہ العزیز، ییٚمہِ کہِ برکت سۭتۍ گژھِ اِنسان فٲیدٕ تُلُن، ییٚمہِ کہِ فیوضو سۭتۍ گژھِ اِنسان فٲیدٕ تُلُن۔ اللہ تعالیٰ دِیِن سَمجھنٕچ۔